پامپلیٹا چھِ نیران، یہِ اوس برونٛہہ نیران اکھ پامپلیٹا اکھ اتہِ، انوار العلوم چھِ اکھ مدرس الجامع، واریاہ اصل بوٚڑ مدرسہٕ یُس الہ آبادس منٛز چھُ چلان۔ اتہِ اوس اکھ پامپلیٹ نیران، اتھ اوس پامپلیٹس ناو پیغام عید، عید ہُنٛد پیغام کیٛاہ چھُ۔ اتھ منٛز امیُک مدیر اوس، مدیر اعلیٰ اوس اتھ مرحوم سید علامہ جواد جوادی صٲب، یِم سٲنۍ اُستاد تہِ روٗدۍ۔ تِمو اوس اتھ منٛز لیوٚکھمُت، اگر دنیا میں عمر کا ایک دن بھی باقی رہے گا تو وہ ایک دن بھی حجت خدا سے خالی نہیں رہے گا۔ یہِ پامپلیٹ پوٚر ساروٕے۔ یہِ چھُ اکھ مزاحیہ جملہٕ وَنو أسۍ، اکھ سُہ مذاقہ ہیوٗ۔ اکھ سُنی برادر آو علامہ جوادس برونٛٹھ کُن، عرض کوٚرنس، علامہ صٲب، ٲخٕر تہٕ گوٚو تُہۍ اَمِکۍ قٲیِل کہِ اگر ہسا حضرت عمر رضی اللہ تعالیٰ أکِس دۄہس تہِ دُنیاہس منٛز باقٕے روزِ، تیٖتِس کالس ہسا گژھِ نہٕ قیامت برپا کِہیٖنۍ۔ یِمو کیٛاہ اوس لیوٚکھمُت؟ اگر زندگانی دنیا کا ایک عمر کا ایک دن بھی باقی رہے گا تو اس میں ایک بقیت اللہ صاحب الزمان امام کا باقی رہنا از بس لازم۔ ہُمۍ پوٚر عمرِ عمر۔ ییٚمہِ ساتہٕ أمِس سوال کوٚر علامہ جوادیَس، علامہ جوادی علیہ رحمہ ووٚننس واریاہ اصل، دوٚپنس، ییٚلہِ نہٕ ژےٚ یتھ زندگی منٛز، یتھ جوٲنی ہٕنٛدِس عالمس منٛز اردو عبارتُک معنی توٚرُے فکرِ، تۄہہِ کیٛاہ یِیو قرآن سمجھ؟ بہرحال، یہِ اوس اکھ جملہٕ منٛز، یتھ أسۍ جملہ معترضہ چھِ ونان۔ پروردگار عالم سُنٛد یہِ ٲخری حجت یۄس چھِ، أمِس چھِ ونان بقیت اللہ۔ گویا کہِ 124,000 پیغمبر گٔے بظٲہِر ییٚمہِ دُنیا، گٔے حظ 124,000 پیغمبر درٛاے بظاہِر ییٚمہِ دُنیا منٛز۔ اولیاء اوصیاء درٛاے سٲری ییٚمہِ دُنیا منٛز، حتیٰ کہِ ائمۃ المعصومین یِم چھِ، تِہِنٛدۍ کاہ فرد تہِ درٛاے ییٚمہِ دُنیا منٛز۔ بقیت اللہ روٗد باقی۔ بقیت اللہ کیٛاہ گوٚو؟ یُس حجت خدا باقی چھُ، سُہ چھُ یِہوٚے حضرت امام زمانہ عجل اللہ تعالیٰ فرجہ الشریف۔ اکھ صلوات سۭتۍ محمد۔ گویا۔